جے کے نیوز ایلیٹ اپڈیٹس دیکھنے والے سبھی ناظرین کو ہمارا پیار بھرا سلام پیش ہو۔ ناظرین کرام، آج کل کس طرح سے لوگوں کو اب ہاسپٹلوں میں بھی لوٹ رہے ہیں۔ شاکنگ اپڈیٹ سامنے آئی ہے سرینگر سے۔ سب سے پہلے میں آپ لوگوں کو وہ ویڈیو کلپ دکھانے کی کوشش کروں گا، آپ لوگوں کو سب کچھ سمجھ میں آ جائے گا کہ آج کل کیا کچھ ہو رہا ہے پیشنٹوں کے ساتھ۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، اس کے بعد ہم بات کرتے ہیں۔ ژٕ چھُکھ وۄنۍ مٲلکہٕ سُنٛد، تۄہہِ مےٚ 1.5 لَٹہِ بیان دِتۍ۔ دَپان مٲلکہٕ سُنٛد، بیٚیہِ چھُکھ أسۍ ہاوان یورٕ۔ ژوٗرا۔ FIR کَرے ژےٚ۔ ژوٗرا۔ ژٕ کٔرۍ زِ صُبحٲے اَسہِ اِنفارم۔ اگر ژےٚ 1500 رۄپیہِ رٔٹۍ وۄنۍ، 15 دۄہہِ برٛونٛہہ دِتۍ اَسہِ 1500۔ بیٚیہِ چھِکھ وَنان ڈاکٹر ژٲنۍ۔ ڈاکٹر چورو۔ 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 کتنے ہسپتال دکھاتا ہے ہم؟ یہ تو سرینگر کا بڑا ہسپتال ہے۔ بھاگتا کیوں ہے؟ ادھر آ نا۔ بھاگتا کیوں ہے؟ ژوٗرو۔ ڈاکٹر، کیٛاہ دٔلیٖل، دٔلیٖل کیٛاہ؟ چیٖز مت کر، وہ أکِس ڈاکٹر، اگر ییٚتہِ تھوٚو بدل ڈاکٹر۔ بارہمولہ پٮ۪ٹھ، مےٚ اوس فادر تہٕ بیٚیہِ بیٛاکھ اوسُم سۭتۍ۔ اَسہِ آز برٛونٛہہ ہفتہٕ بٔرمٕتۍ 1500 رۄپیہِ فیٖس۔ اَسہِ آو تَتھ دھوکہٕ کرنہٕ۔ اَسہِ دوٚپُکھ، "ڈاکٹر اگروال ہسا یی 23، 24۔" اَسہِ اوس آز 16ہِم نمبر، 58 پیشنٹ، یِم آز تقریٖباً 60 پیشنٹ آز دۄہَس۔ اَتہِ ووٚن تۄہہِ ژاے، تٔمۍ ووٚن سُہ اوس بدل ڈاکٹر۔ سُہ ڈاکٹر اوس نہٕ ایویلیبل کِہیٖنۍ۔ وۄنۍ اَسہِ پَتہٕ شور تُل مینیجمنٹَس سۭتۍ، یِمو دِژ دھمکی، یِم چھِ ڈاکٹر چھُ ہاوُن، یِم چھِ دھوکہٕ دِوان۔ بٔڑۍ بٔڑۍ ہسپتال یِم سرینگرَس منٛز چھِ، یہِ چھِ سورُے مافیا۔ نیٚبرٕ پٮ۪ٹھ چھِ یِم ڈاکٹرن اَنان، کٔمِس چھِ اَنان، کیٛاہ چھِ اَنان، پَتہٕ چھِ یہِ 4، 4، 5، 5 لَچھ رۄپیہِ وَنان یِمَن بِچارٮ۪ن بُڈَن، یہِ رِپلیسمٮ۪نٛٹ ہسا کَرو، کیٛاہ تام ہسا کَرو۔ أسۍ چھِ گورنر انتظامیہس بیٚیہِ ییٚتہِ کِس SHO صٲبَس چھُس بہٕ مُدبانہ گُزٲرِش کران کہِ اَتھ پٮ۪ٹھ کٔرِن تِم غور و فِکر، غور و خوض کٔرِن۔ یہِ چھُ بوٚڑ بار ہسپتال، کِڈنی ہسپتال، ییٚتہِ اَسہِ دھوکہٕ دیُتُکھ کہِ آسا یور ڈاکٹر اگروال، مگر آو نہٕ سُہ روبوٹِک سٔرجن۔ اَتہِ تھوٚوُکھ سردار جی کُس تام ڈاکٹر، سُہ فِزِشن چھا، سُہ آرتھوپیڈِک چھا، سُہ تھوٚوُکھ أنٛدرٕ کَنہِ، دوٚپُکھ، "کٔرِو سا تٔمِس سۭتۍ۔" 1500 رۄپیہِ ٲسۍ اَسہِ ڈاکٹر اگروال خٲطرٕ ژھٕنۍ بٔرمٕتۍ فیٖس، یَتھ اَسہِ رٔسیٖد تہِ چھِ باضٲبطہٕ۔ آز اوس تِمو ڈیٹ دیُتمُت، مگر اَتہِ تھوٚوُکھ نہٕ أنٛدرٕ سُہ ڈاکٹر کِہیٖنۍ۔ ییٖژاہ چیٖٹِنٛگ چھِ، أسۍ آے بارہمولہ پٮ۪ٹھ، اُڑی پٮ۪ٹھ چھِ أسۍ، اَسہِ گامکٮ۪ن کوتاہ بِچارٮ۪ن چھِ أسۍ پریشٲنی پٮ۪وان، أسۍ چھا یِتھَے پٲٹھۍ وٕچھان یِم سِٹی ہِنٛدۍ چھا اَمے نظرِ وٕچھان گامکٮ۪ن بِچارٮ۪ن۔ 1500 چھِ أسۍ آز برٛونٛہہ 15، 15 دۄہ، 20، 20 دۄہ بٔرمٕتۍ۔ أسۍ چھِ بیٚیہِ اِنتظامیَس کران چھُس بہٕ گُزٲرِش، بہٕ آس وۄنۍ بارہمولہ پٮ۪ٹھ، مےٚ سۭتۍ گوٚو وۄنۍ دھوکہٕ، مگر بیٚکِس سۭتۍ گژھِ نہٕ یہِ دھوکہٕ گژھُن کِہیٖنۍ۔ ییٚتہِ چھِ وٕنکیٚنَس 60 پیشنٹ، أڑۍ چھِ بِچارٮ۪ن لورِ، أڑۍ چھِنہٕ ژور ژور نفر تھپھ کٔرِتھ، کیٛازِ یہِ چھِ نی پرابلم آسان اَتھ ایجہِ منٛز، اَتھ منٛز چھِ آسان زٕ زٕ ترٛےٚ ترٛےٚ نفر تھپھ کرنٕچ ضوٚرَتھ۔ بہٕ چھُس بیٚیہِ کران گُزٲرِش تُہنٛدِ وساطت سۭتۍ، ییٚمہِ میٖڈیا کہِ، یِمَن تہِ چھُس، یِہُنٛد تہِ شُکُر گُزار کہِ یِم آیہِ عین ٹایمَس پٮ۪ٹھ۔ ییٚتہِ چھِ واریاہ بُزرگ بِچار کہِ اَتھ نِن یِم ایٚکشَن۔ أسۍ گٔے، أسۍ گژھو گَرٕ واپَس، مگر باقیَن سۭتۍ گوٚژھ نہٕ یہِ دھوکہٕ بیٚکہِ پھِرِ یُن گژھنہٕ کینٛہہ۔ یورٕ چھِ ہاوان أکِس ڈاکٹرَس، پَتہٕ چھِ تھاوان تَتہِ بیٚکِس ڈاکٹرَس أنٛدرٕ کَنہِ کَمرَس منٛز، دَپان چھِ یہِ سُہ۔ پَتہٕ ییٚلہِ اَسہِ مینیجمنٹَس سۭتۍ مےٚ زیادتی کٔر، یِمو ووٚن، "نہ سا ہے، سُہ گوٚو بٮ۪مار۔" مےٚ دوٚپُس، "اگر سُہ بٮ۪مار گٔیو یا کٲم پیٚیَس، تُہۍ کٔرۍزیو تھرٛوٗ میٖڈیا کٔرۍزیو تُہۍ اَسہِ اِنفارم۔ ہے، تُہۍ نِیِو پَنٕنۍ پونٛسہٕ واپَس۔ یہِ چھا کانٛہہ طریٖقہٕ پَنٕنۍ پونٛسہٕ واپَس نِنۍ؟ اَکھ چھِ بٔرمٕتۍ 10 دۄہ برٛونٛہہ پونٛسہٕ، بیٚیہِ آے أسۍ 7 بَجہِ پٮ۪ٹھ بارہمولہ پٮ۪ٹھ، اوٗڑی پٮ۪ٹھ آیہِ، بیٚیہِ نِیِو سا پَنٕنۍ پونٛسہٕ واپَس، بیٚیہِ اورَے دھمکی۔ وٕچھِو تُہۍ کیٛاہ چھِ بِہیویَر، یہِ گوٚو کِڈنی ہسپتال، یہِ کیٛاہ چھُ یِہُنٛد ایڈ تہِ؟ یَتھ أسۍ اَپُز ما ؤنِو تُہۍ، ما آسہِ کینٛہہ، یہِ کیٛاہ چھُ سورُے۔ بیٚیہِ چھِ اَسہِ بیٖٹھمٕتۍ یِمو تھٲومٕتۍ گُنٛڈٕ پَنٕنۍ، تِم چھِ کَران پَتہٕ گُنٛڈا گردی، یِم چھِ 2-2 3-3 ساسَن رۄپیَن ہٕنٛدۍ مُلٲزِم، یِم چھِ کَران پَتہٕ مٲلکہٕ سٕنٛدۍ بدلہٕ گُنٛڈا گردی، کیٛازِ یِمَن چھِ آسان مٲلۍ سُنٛد پٔتۍ کِنۍ پَتہٕ اَتھٕ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو کس طرح سے اب لوگوں کو ہاسپٹل میں بھی لوٹے جا رہے ہیں۔ ان لوگوں نے کب فیس بھر کے رکھا تھا، کیونکہ ایک ڈاکٹر آنے والا ہے، بڑا ڈاکٹر آنے والا ہے، لیکن ان لوگوں کا یہ کہنا ہے کہ پچھلے کئی دنوں سے ہم ویٹ کر رہے تھے، نہ ڈاکٹر آیا نہ ہمارے پیسے ملے۔ مجھے امید ہے کہ آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔